تمام گواہ تہٕ ثبوٗت مدِ نظر تھٲوِتھ وٲژ یہِ عدالت یتھ نتیٖجس پٮ۪ٹھ زِ تبریز خان ولد جبار خانن چھُ یاسمیٖن ناو چہِ کورِ ہُنٛد قتل کوٚرمُت۔ لہذا قتلہٕ کِس جُرمس منٛز چھِ یہِ عدالت تبریز خان ولد جبار خانس 14 ؤرین ہُنٛد قید بامشقت سزا دِوان۔ ساجے، ژٕ کیٛاہ کران؟ اَنی جے جے یوکُن۔ بہٕ ٲسٕس سبزی ژاران، رَٹھ سا۔ اے خۄدا۔ ساجے، آز حض چھُس بہٕ سٮ۪ٹھاہ خۄش۔ خبر کتھ پٮ۪ٹھ؟ آز ہے دیٛاونو مےٚ تٔمِس ظٲلِم تہٕ جٲبِر تبریز خانس 14 ؤرین ہُنٛد سزا۔ ہاے، کیٛاہ گوٚم؟ تاونس ہے چھَس لٔجمٕژ۔ ہتا وۄنۍ اوسے ژےٚ کۄنٛگہٕ منٛزٕ رنٛگہٕ پھوٚل نیرُن۔ ژےٚ نہ چھے نہٕ خبر سُہ کوٗتاہ خطرناک چھُ۔ ہے، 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 کیٛاہ وَنان کیٛاہ چھَکھ ژٕ؟ ہے، مے کوٚر دُنیا آزاد، مے چھُ دُنیا دۄیہِ خٲر کران۔ ژےٚ کوٚرتھا یُتھ ظٲلِم تہٕ جٲبِر قونوٗنس حوالہٕ؟ ہتا ژےٚ نہ چھے نہٕ خبر سُہ کوٗتاہ خطرناک اِنسان چھُ۔ ہے ساجے، یپٲرے بوٗزِ 14 ؤرین کُس بچہِ تہٕ کُس مرِ۔ تھایہِ سبزی ہوکُن، بہٕ اَنہٕ آز کۄکر پوٗت، آز کھٮ۪مو سُے۔ ہتا ژےٚ نہ چھے نہٕ خبر، سُہ 14 ؤری ہا گوٚو تٔمِس سُہ پگاہ، سُہ ہا گژھِ پگاہ یَلہٕ۔ ہاے خۄداے۔ ہے یپٲرے، ہے، 14 ؤری گُزارٕنۍ نَے چھِنہٕ سہل۔ تھایہِ ژٕ سبزی ہوکُن، بہٕ اَنَے کۄکر پوٗت، آز ہے مناوو أسۍ پوٗرٕ خۄشے روزو أسۍ، أسۍ ہے کھٮ۪مو کۄکر پوٗت آز۔ ہاے میانہِ خۄداے، دوٚپمَے ہٮ۪س تام گٔژھۍ زِ۔ ہے، کینٛہہ نَے پرواے، بیٚہہ ژٕ۔ میانہِ خۄدایا، میٲنِس خاندارس کٔرۍ زِ رٲچھ تہٕ رفاقت۔ ہاے خۄدایا۔ شاہ صٲب، تُہۍ اوسا بیٚیہِ گرٕ خٲرٕے؟ حمد خۄدایَس کُن، رحم کٔرِنَے اللہ تعالیٰ ژےٚ تہِ۔ یہِ چھا کھوتن تہِ وارَے؟ اہن سا، شُکُر، شُکُر، شُکُر۔ بہٕ درٛایوس رحمان جوٗ دُکان۔ اَدٕ حظ۔ بیگم صٲبہِ ووٚننم نیٚبرٕ کَنٮ۪تھ، گۄڈٕ گٔژھۍ زِ رحمان جوٗن آلوَس۔ اَدٕ حظ۔ اَسہِ چھُ شامَس ختمہِ شریٖف، مگر شروٗع گژھِ دِگر نٮ۪مازِ پٮ۪ٹھ۔ آز؟ ژٕ یی زِ سُلی، آ، آز۔ آز، آ۔ تہٕ ژٕ یی زِ سُلی پہمتھ، ساجہِ بیٚنہِ تہِ تہٕ بیٚیہِ یِم شُرۍ زٕ أنۍزٮ۪کھ سۭتۍ۔ تہٕ سُلی تٔرۍ زِ۔ ہتہٕ حظ شاہ صٲب، تُہۍ کیٛازِ کریٛاوٕ تکلیٖف؟ تُہۍ سوٗزیو مےٚ شیٚچھِ یوت، مےٚ چھِ پتہ کھوتن دٔرۍ چھِ فِکر روزان گۄڈٕ میٛٲنی ییٚمہِ مۄلہٕ منٛز۔ پرواے نہ حظ چھُ کینٛہہ، أسۍ وٲتۍ۔ تَتے پننُے گرٕ چھُ، تَتہِ چھا وۄپرٲزی؟ مگر سُلی پہن توٚرُکھ۔ ہتہٕ حظ کینٛہہ نہ حظ چھُ پرواے، أسۍ واتو برابر ٹایمس پٮ۪ٹھ۔ یہِ فیاض سوزن سُلی پہمتھ گٲنٛٹھ کھنٛڈ، خبر تتٮ۪ن ما آسہِ اَنُن کرُن کینٛہہ۔ کینٛہہ نہ حظ پرواے، سُہ سوزن بہٕ وُنۍ۔ ٲخٕر تٔسۍ چھُ کرُن، کٲم وٲم چھِ تٔسۍ کرٕنۍ، بیٚیہِ کُس کرِ؟ بیٚیہِ کُس چھُ؟ سُے چھُ اولاد، سُے چھُ۔ کینٛہہ نہ حظ چھُ پرواے، نہ حظ، میون چھا زیادٕ تہٕ تُہُنٛد چھُ کم۔ ژےٚ چھُے تٔمِس پٮ۪ٹھ پوٗرٕ اختیار۔ سلامت تھٲونس اللہ تعالیٰ، پھٔلرٲونس یتھ گرس تہٕ تٔمِس تہِ۔ آمیٖن۔ تہٕ مےٚ ٲسِن اجازت تہٕ ژیر گژھِ تہٕ مےٚ چھُ وان نیرُن۔ اَدٕ کیٛاہ حظ، نیر تیٚلہِ رۄبَس حوالہٕ۔ تہٕ پٔکِو۔ خۄدایَس حوالہٕ۔ ؤتھِو۔ خۄدا تعالیٰ کٔرِنو رحم۔ آمیٖن۔ تُہۍ تہِ کٔرِنو رحم۔ پٔکِو۔ ژٕ بیٚہہ، بیٚہہ، ژٕ بیٚہہ، ژٕ بیٚہہ، بہٕ نیرٕ پانَے، بیٚہہ خۄدایَس۔ نہ حظ، نَتہٕ کیٛاہ کَرٕ بہٕ وۄنۍ ہوٚتام؟ پٔکِو۔ وٕچھنے زَن اما کٕہٕنۍ چھُنہٕ۔ رحمان چھُوا؟ ہے، رحمان چھُوا؟ رحمان چھُوا؟ رحمان چھُوا؟ ہے، یپٲرۍ ہا۔ السلام علیکم شاہ صٲب۔ ٹھیٖکھٕے چھُکھا؟ خٲر چھا؟ ژٕ کیٛازِ شیٚنٛگِتھ؟ اے، کیٛاہ وَنَے، اورَے آس تھوٚکمُت، وۄنۍ ترٛایَم نیٚنٛدرِ ہیٚتِتھ۔ کیٛاہ دٔلیٖل، ژٕ کیٛازِ بنٛد درٛامُت؟ بہٕ ہا ژایوس مسجدِ۔ اندر چھُس وُنہِ اژٲنی، نیٚبٕرۍ گٔے گُرۍ دَونُک شور۔ مےٚ دوٚپ، خبر خٲرٕے چھا؟ اَتہِ درٛاس پوٚت کھورِ واپس۔ نیٚبرٕ پرٛژھُم نفرس أکِس، مےٚ، یہِ کیٛاہ شور اوس؟ تورٕ ووٚننم در جواب، یہِ اوسُے تبریز خانُن لشکر تہٕ تبریز خان، سُہ چھُنہ یَلہٕ گوٚمُت آز۔ مےٚ ہا ژاو أنٛدٕرۍ پھرٛٹھ۔ مےٚ دوٚپ، بہٕ یِمہٕ ژےٚ نِش، ژےٚ دَپَے رحمان، یہِ نَے یہِ ژےٚ پٮ۪ٹھ اَتھٕ تُلہِ۔ تَوَے اوسُس گابریومُت، ژےٚ آسَے، ژٕ وٕچھمَکھ شیٚنٛگِتھ۔ مےٚ آلو آلو نیٚبٕرۍ کوٚڑ۔ تُہۍ کیٛازِ بامبریمٕتۍ؟ ٲخٕر تَنہٕ تہِ مُدعا گوٚو، تَس اوس یَلہٕ گژھنُے۔ خبر مےٚ کیٛاہ کَرِ؟ کَرِ نہٕ کینٛہہ تہٕ مگر پھرٛٹھ، بیٚیہِ کیٛاہ؟ نہ، مےٚ چھُ پُشراومُت پان پروردگارِ کریٖمس۔ تٔمۍ سٕے چھُ پُشراوُن، مگر بہٕ چھُسے دَپان، توتہِ حٮ۪سَس منٛز روٗزِ۔ خۄدا کَرِ رحم، پُشراو ژٕ خۄدایَس، توتہِ تھٲوزِ خیالٕے۔ تہٕ بہٕ نیرٕ، خۄدا رحم۔ بہٕ نیرَے وۄنۍ، بیٚیہِ خۄدایَس حوالہٕ۔ نیر رۄبَس حوالہٕ۔ رحمانہ، اکھ ژیوٗہ چھُم یاد۔ اکھ اکھ ژیوٗہ چھُم یاد، رحمانہ۔ 14 ؤری ہا گٔے مےٚ 14,000 ؤرین برابر۔ بہٕ نا مٔشراوٕ۔ بہٕ اوسُس منٛگان، ژٕ گژھکھ زِندٕ روزُن۔ ژٕ گژھکھ بہٕ بیٚیہِ وٕچھُن 14 ؤرۍ۔ ژٔریٖلو۔ سمکھو، سمکھو، ضروٗر سمکھو، ضروٗر سمکھو۔ ژٔریٖلو۔ فیاض، ژٕ ہا چھُکھ آز واریاہ خۄش۔ مےٚ چھُ باسان، ژےٚ چھُے افشانُن واریاہ محبت کوٚرمُت۔ اہن ساحل، ینہٕ پٮ۪ٹھ مےٚ افشانہ وٕچھ نا، تَنہٕ پٮ۪ٹھ چھُس بہٕ تٔمۍ سُنٛد دیوانہٕ۔ مےٚ چھِ یِوان پرٛٮ۪تھ ساتہٕ افشانُے بُتھ برونٛٹھ کَنہِ۔ بہٕ چھُس کِتاب کھولان تہٕ افشان، کُن گژھان تہٕ افشان، شۄنٛگان تہٕ افشان، بس صرف افشان۔ ہا، کیٛاہ وَنے صاحب، زَنہ کٔرۍ تٔمۍ مےٚ جود۔ مگر حٮ۪سا کٔرِتھ، ژےٚ ما چھے پَے سُہ کٔمۍ سٕنٛز کوٗر چھِ؟ تَس سۭتۍ چھُنہٕ مےٚ کِہیٖنۍ تہِ غرض صاحب۔ مےٚ ہا کوٚر محبت تہٕ بہٕ چھُس تٔمِس سۭتۍ یَژھان خانٛدر کَرُن۔ وٕچھِ، میٛٲنِس محبتَس منٛز نہ چھَنہٕ کٕہٕنۍ تہِ کھوٹ۔ بیٚیہِ ژوٗر کٔرٕم نہٕ کینٛہہ۔ اچھا، پٔکِو، پٔکِو، کلاسا گژھو۔ وٕچھِو فیاض صٲبا، وق نہ روٗد نہٕ زِ أکِس بٲژَس پٮ۪ٹھ پَلن 10 بٲژ۔ وٕچھِو، مےٚ پرنومکھ، مےٚ لیکھنومکھ، اَتھ قٲبِل بنومکھ، وٕنکٮ۪س چھُکھ کُنہِ لایق۔ ژٕ کر تہٕ کٲم، وٕنکٮ۪س ہا چھِ گورمنٹ فارم دِوان نوکری خٲطرٕ۔ ژٕ کَرَکھ نا کٲم، تَلہٕ بَر ژٕ فارم۔ ٹاٹھیا، مےٚ چھِ پَے، تۄہہِ لوگوُ مےٚ خوٗن، پَرنووُس، لیکھنووُس۔ وٕچھِ، آز کَتہِ چھِ تِم نوکری؟ آز حظ چھِ میلان نوکری بَڑٮ۪ن نفرَن ہٕنٛدٮ۪ن لٔڑکَن، تِکیٛازِ تِمَن نِش چھِ پونٛسہٕ، تِم حظ چھِ ہٮ۪کان رُشوت دِتھ، مگر مےٚ نِش نہ چھُنہٕ کِہیٖنۍ تہِ۔ فیاض صٲبا، ژٕ تھاو اُمید، ژٕ پُشراو رب العالمیٖنَس۔ لَگیا بَلایہِ، ژٕ ہا چھُکھ اَسہِ کُنۍ أچھ گاش۔ مےٚ حظ چھُ چون تمنا، کر وٕچھَتھ پننہِ اَتھٕ زینان، نوکری گژھان۔ بوبے، چون یہِ تمنا گژھِ ضروٗر پوٗرٕ۔ آمیٖن۔ بہٕ لگہٕ ضروٗر نوکری۔ وٕچھِ، دَپان چھِنہ، یَتھ لَنجہِ شِہُل، تَتھ لَنجہِ چھُ آسان تاپھ تہِ۔ خۄداوندِ کریٖم، کۭتسٕے کالَس تھایہِ اَسہِ یَتھ سختی منٛز؟ اَہنہٕ لَگہِ بَلاے، ییٖژہن ہا چھےٚ پَزر۔ ژےٚ چھےٚ پَتہ، ییٚلہِ ژٕ نوکری لَگَکھ نا، سٲرسٕے گامَس ہا اَنہٕ بہٕ مِٹھٲے، سارنٕے بٲگراوٕ۔ اوہو بوبے، مِٹھٲے اَنہٕ بہٕ، اِنشاء اللہ۔ مےٚ چھِ ییٚمہِ لَٹہِ پوٗرٕ وۄمید بہٕ گژھٕ کامیاب، تِکیٛازِ ییٚمہِ لَٹہِ چھُ مےٚ رِٹٕن ٹیسٹ تہِ دیُتمُت تہٕ تھیوری یِتھ پٲٹھۍ تہِ، مگر ییٚمہِ لَٹہِ گژھٕ بہٕ کامیاب۔ یُتھُے بہٕ نوکری لَگہٕ نا، گۄڈٕنیُک تنخواہ یُس بہٕ اَنہٕ، سُہ دِمہٕ بہٕ تۄہی ییٚتہِ۔ یَتھ سٲرسٕے علاقَس کَرو سال۔ اَدٕ یہِ رَت چھِ تِم۔ اے صٲبا، مرحبا چھِ، مرحبا چھِ۔ گژھُن میون بٲری تعالیٰ کَرنٲیِو کامیاب پرٛٮ۪تھ مرحلَس منٛز۔ آمین۔ بٲے جانا، ییٚمہِ دۄہ ژٕ نوکری لَگَکھ نا، بہٕ بٲگراو تَمہِ دۄہ مِٹھٲے۔ بیگلی، ضروٗر۔ اچھا ٹاٹھیا، بہٕ نیرو۔ آ، نیر ژٕ خۄدایَس حوالہٕ۔ نیر خۄدایَس حوالہٕ۔ خۄدا کَرِ سہلٕے۔ نیرو، اللہ تعالیٰ کَرِ رحم۔ السلام علیکم۔ میون خۄدا کٔرنَے کامیاب۔ میانہِ خۄدایا۔ کَرُن حظ کامیاب۔ کُل کٮ۪ن لٔڑکَن سان، کُل کٮ۪ن گُلَن سان کَر أمِس تہِ یہِ گَرٕ تھاوُن آباد۔ آمین۔ شُکریہ۔ شُکریہ کرنٕچ چھَنہٕ کانٛہہ تہِ ضروٗرت۔ ژٕ کیٛازِ یوٗت پریشان؟ خٲرٕے چھا؟ پریشان آسہٕ نہٕ تہٕ اَدٕ کیٛاہ؟ گرِ درٛاس نوکری ژھانٛڈنہِ، مگر سۄ کَتہِ نوکری؟ نوکری چھِ أمیٖرن ہٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ، تِکیٛازِ تِمن نِش چھِ پونٛسہٕ رُشوت دِنہٕ خٲطرٕ۔ اَسہِ غریٖبن نِش چھِ لاچٲری، مِسکیٖنی تہٕ بے بسی۔ پریشان کیٛازِ آسہٕ نہٕ؟ گرِ چھَم لۄکٕٹ بیٚنہِ، مول چھُم مِسکیٖن، سورُے بار چھُم پانسٕے پٮ۪ٹھ۔ وۄنۍ یَتھ سنسارَس منٛز کَرٕ تہٕ کَرٕ کیٛاہ؟ پَکھ مےٚ سۭتۍ۔ بہٕ سَمکھاوَتھ ژٕ آز تِتھِس نفرَس، یُس چون تقدیٖرٕے بدلایہِ۔ کیٛاہ؟ پَزی ہا؟ ژٕ سَمکھاوکھ مےٚ پٔزۍ پٲٹھۍ تَس نفرَس، یُس میون تقدیٖر بدلایہِ؟ پَکھ، پَکھ تیٚلہِ۔ جناب، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ جانی، ژٕ تریلو۔ یہِ کُس چھُ؟ جناب، یہِ چھُ دَکہٕ زد اکھ۔ أمِس چھِ ہر کُنہِ سایڈس دَکَے دَکہٕ لٔگۍمٕتۍ۔ مےٚ دوٚپ جناب، تُہٕنٛدِس خدمتس منٛز کرُن پیش۔ ژٔلیٖلو۔ ژےٚ کیٛاہ چھُے ناو؟ جناب، مےٚ چھُ فیاض احمد ناو۔ فیاض، کتہِ چھِ یِم روزان؟ جناب، بہٕ چھُس نوگام روزان۔ نوگام؟ مٲلِس کیٛاہ چھُے ناو؟ جناب، تٔمِس حظ چھُ عبدالرحمان ناو، عبدالرحمان وانی۔ اچھا، ژٔلیٖلو۔ رحمان وونیا یُس ییٚتہِ پیٖرٕ محلس روزان چھُ؟ اہن حظ آ، تُہۍ چھِو زانان۔ ژٔلیٖلو۔ ژٔلیٖلو۔ سُہ کُس چھُ یُس نہٕ بہٕ زانن؟ ٲخٕر تبریز خان چھُم ناو، ژٔلیٖلو۔ جانی۔ جناب۔ ژٕ بدلاو أمِس پَلو، بیٚیہِ سمجھاوُن پنٕنۍ کٲم۔ نیٖرِو۔ جناب۔ شُکریہ۔ رحمان وون، تٔمۍ سُنٛد نیٚچوٗ۔ مےٚ چھَنہٕ پَژھٕے یِوان، پَژھٕے چھَم نہٕ یِوان۔ کیٛاہ رحمان وانیُن نیٚچوٗ؟ مےٚ کوٗتاہ چھُ قٕسمت ساتھ دِوان۔ ژےٚ ریلو۔ وۄنۍ تارٕ بہٕ رحمان وٲنِس فِکرِ۔ ژےٚ ریلو۔